میں ناو چھ غلام حسن بچس روزان اکی زیارتس پیٹ یت ناو چھ حضرت بابا دریا دین ولی علیہ الرحمہ لیکن یہ چھ بیز مسلم وقف بورڈ کے ذریعے کام کرن تو یہ دن اس ونکینس موجود چھ حاضر چھ یہ چھ زیارت حضرت میر بابا حیدر تلملی رحمت اللہ علیہ اور یم تھدی پائیک ولی کامل چھ خلیفہ اول چھ حضرت سلطان العارفین علیہ الرحمہ لیکن آمد چھ یم ڈھکنا حیدرآباد پٹھن اور شارٹ کٹس من کت یہ کہ یہند شب چھ یوان کرنا ہر وری عقیدت و احترام سان ست ماہ محرم الحرام لیکن آج تہ آو یہ رات ثندروار ست ماہ محرم الحرام عقیدت و احترام سان مناؤن یل زن انگریزی تاریخ اس شرح اگست آج چھ سدہ اگست آج چھ ام سند عرس مبارک اور ماہ محرم الحرام چھ آز لیکن ٹھم تاریخ ژۄداہ شیٚتھ تہٕ تیتٲجی ہجری لیکن راتھ آو ییٚتہِ شب کرنہٕ یتھ منٛز مےٚ باسیٚو کہِ تقریٖباً ٲسۍ ساسن منٛز ٲسۍ لُکھ یتھ چھُنہٕ تُلمُلٕے یوت چھُنہٕ یتھ سۭتۍ وابستہٕ کینٛہہ بلکہِ تمام گاندربل چھُ یتھ زیارتس سۭتۍ وابستہٕ بلکہِ بہٕ ونہٕ یہِ کتھ تہِ شہرٕ گام چھِ لُکھ یِوان اور یِم چھِ ییٚتہِ فیض حٲصِل کَران عرس مبارک آز تہِ روزِ برابر شام تانۍ لُکَن ہُنٛد یُن گژھُن برابر